السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ بھرا واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ مسلم کوٗر، أمِس اوس حجاب لٲگِتھ، أمِس پٮ۪ٹھ کِتھ پٲٹھۍ کوٚرُکھ ہندو لڑکو حملہٕ۔ دوستو، تۄہہِ ہاوو بہٕ ویڈیو کلپ اکھ تہِ۔ امہِ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ گُزٲرِش بٲے سٕنٛدِ طرفہٕ، اگر تۄہہِ چینل سبسکرائب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرائب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکرین پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ کرناٹکا میں موٹر سائیکل پر حجاب پہن کر آتی ہے اور موٹر سائیکل کو اپنے کالج یا دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو کرناٹکاہس منٛز۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، اوترٕ گٔے اکھ ویڈیو کلپ سوشل میڈیاہس پٮ۪ٹھ وائرل، کینٛہہ مسلم کورِ یِمن حجاب اوس لٲگِتھ، یعنی تِمن اوس بُرقہٕ لٲگِتھ، تِم ٲسۍ ہٮ۪وان کالیجس منٛز اژُن، مگر یُس پرنسپل اوس تِم کالیجُک، تٔمۍ کوٚر تِمن منع اور اژنہٕ خٲطرٕ، ووٚننکھ، بہٕ دِمہٕ نہٕ تۄہہِ کالیجس منٛز اژنہٕ کِہیٖنۍ، چوٗنٛکہِ تۄہہِ چھُو لٲگِتھ بُرقہٕ، تۄہہِ چھُو لٲگِتھ حجاب، تُہۍ کٔڑِو نٮ۪بر، پتہٕ دِمو بہٕ اندر اژنہٕ۔ یورٕ چھُکھ اتہِ ہندوازم والیو کوٚرمُت پروٹیسٹ، یِم چھِ ونان کہِ أسۍ دِمو نہٕ سکوٗلس منٛز کورِ لاگنہٕ یہِ کینٛہہ حجاب، کیازِ کہِ ییٚتہِ گژھِ ساروٕنۍ آسٕنۍ یوٗنیفارم سیم۔ چوٗنٛکہِ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اکھ کوٗر ؤژھ أمۍ سکوٗٹی پٮ۪ٹھ بۄن تہٕ یہِ اوس ہٮ۪وان کالیجس منٛز انٹر گژھُن، مگر أمِس آیہِ اتِکۍ یِم سٲری لڑکہٕ پٔتۍ کِنۍ لٔگِس ٹنٛگ ٹنٛگ کرنہِ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے؟ تۄہہِ کیٛاہ چھُو باسان، یہِ چھا یِم ٹھیٖک کران کِنہٕ یہِ چھُ غلط؟ تُہۍ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرائب۔ بہٕ دِیِو مےٚ اجازت، اللہ حافظ۔